السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید کہِ میٲنۍ سٲری یار دوست آسن ٹھیٖک۔ یَتھ ویٖڈیوَس منٛز چھِ أسۍ أکِس زبردست دُکھ بھرا واقعس مُتعلق کَتھ کَرن وٲلۍ، یُس زَن سپدیو ڈِسٹرکٹ گاندربلَس منٛز۔ دوستو، ایٹ لیٖسٹ فی الحال یہِ چھُنہٕ کَنفٲرٕم کہِ فی الحال چھِ یِوان وَننہٕ اَتھ منٛز چھِ یِوان 13 مارنہٕ، 50 چھِ مِسِنگ۔ ویٖڈیو سٹارٹ گژھنہٕ برونٛہہ چھُ تۄہہِ یِہوٚے گُزٲرِش، ویٖڈیو ٲسۍزیو اینڈَس تام کران واچ، بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل تہِ سبسکرایب۔ چلو دوستو، أسۍ کرو یہِ ویٖڈیو سٹارٹ۔ یہِ واقعہ سپدیو ڈِسٹرکٹ گاندربلَس منٛز۔ تۄہہِ آسیو پتہ، تَتہِ چھُ اکھ بالتل ایریا۔ دوستو، تۄہہِ آسیو پتہ، اوترٕ آیے کشمیر یاتری، یِم آوُٹ سایڈ کشمیر پٮ۪ٹھ آیے، ٹوٗرِسٹ آیے یور۔ دوستو، تِم ٲسۍ اَتہِ بالتل ایریاہَس منٛز۔ اچانک چھُ آمُت اکھ کلاوُڈ، یَتھ منٛز وَننہٕ چھِ یِوان 13، ایٹ لیٖسٹ، یہِ چھُنہٕ کَنفٲرٕم کہِ 13 چھِ یِوان وَننہٕ اَتھ منٛز، تِم چھِ مٔمٕتۍ، بیٚیہِ چھِ 50 مِسِنگ۔ یہِ تہِ چھُنہٕ وٕنہِ کَنفٲرٕم کینٛہہ۔ وۄنۍ کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا کہِ دوستو، یِم تہِ اَتہِ مِسِنگ چھِ گٔمٕتۍ، خۄدا تھٲیِن تِمَن صحیح سلامت۔ کیٛازِکہِ دوستو، دھرم ورم چھِنہٕ اَتہِ منٛز یِوان کِہیٖنۍ۔ اِنسٲنیت چھِ بٔڑ چیٖز، خۄدا تھایَکھ سلامت۔ دوستو، یِم تہِ چھِ سٲنۍ بٲے، یِمَن تہِ چھِ پَنُن پٔرِوار، یِتھ پٲٹھۍ اَسہِ چھِ مول موج، شُرۍ، یِتھَے پٲٹھۍ آسَن یِمَن تہِ، خۄدا تھایَکھ سلامت۔ باقٕے دوستو، اَتھ مُتعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو بٲیِس کومٮ۪نٛٹ سیکشَنَس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو بٲے سٕنٛز چینل سبسکرایب۔ وۄنۍ دِیِو بٲیِس اِجازت، اللہ حافظ۔